السلام عليكم ورحمة الله وبركاته. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه. الصلاة والسلام على نبيه الهادي إلى رضوانه، وعلى آله وأصحابه وأعوانه وسلم تسليما كثيرا. أما بعد. علم العقیدہُک ترٛیٚیِم درس چھُ آز اَسہِ پَرُن، اور انشاءاللہ کرو أسۍ یَتھ درسَس منٛز الایمانس متعلق گفتگو۔ الایمانُک معنی کیٛاہ چھُ لغتاً؟ الایمانُک معنی کیٛاہ چھُ اصطلاحاً؟ لفظ ایمان کتھ کتھ چیٖزس چھُ یِوان وننہٕ؟ اتھ منٛز کیٛاہ کیٛاہ چھُ دٲخل؟ یہِ چھا فقط زیٚوِ سۭتۍ اقرار کرُن کِنہٕ یہِ چھا فقط دِلہٕ سۭتۍ تصدیٖق کرٕنۍ؟ عمل چھا ایمانس منٛز دٲخل یا عمل چھنا ایمانس منٛز دٲخل؟ ایمانس منٛز چھا زیادتی گژھان؟ ایمانس منٛز چھا نقص یِوان؟ یِمنٕے محاورن پٮ۪ٹھ آسہِ انشاءاللہ یُس یہِ درس چھُ مشتمل۔ گۄڈٕنیُک چیٖز یُس أسۍ زاننٕچ کوٗشِش کرو، سُہ گوٚو الایمان فی اللغۃ۔ لفظ ایمان کتھ معناہس اندر چھُ لغتاً استعمال گژھان؟ الایمان بمعنی التصدیق۔ دپان ایمانُک معنی چھُ التصدیق۔ بیٛاکھ معنی چھُ اتھ لغتاً الاقرار۔ کٔژ معنی گٔے؟ گۄڈٕنیُک کیٛاہ معنی چھُ؟ التصدیق۔ تصدیق کیٛاہ گوٚو؟ تصدیق گوٚو یقیٖن، پوٚز قرار دیُن۔ مثلاً، بہٕ اگر تۄہہِ کانٛہہ خبر ونہٕ، تُہۍ ؤنِو، "آ، یہِ چھےٚ پوٚز"، اتھ چھِ أسۍ ونان تصدیق۔ اقرار کتھ چھِ ونان؟ اقرار چھِ ونان زیٚوِ سۭتۍ اعتراف کرنس۔ الایمانُک اصل چھُ الامن۔ ایمان کمہِ منٛز چھُ درٛامُت؟ الامن منٛز۔ امن کتھ چھِ ونان؟ طمأنینة النفس، نفسُک اطمینان، وزوال الخوف، بیٚیہِ خوفُک زائل گژھُن۔ امن کتھ چھِ ونان؟ طمأنینة النفس، نفسُک اطمینان، وزوال الخوف، اور خوفُک زائل گژھُن۔ ایمانٕکۍ یِم تہِ معنی مےٚ بیان کٔرۍ، چاہے تصدیق ٲسۍتن یا اقرار ٲسۍتن یا نفسُک اطمینان تہٕ خوفُک زوال ٲسۍتن، یِہُنٛد کیٛاہ ربط چھُ اتھ ایمانس سۭتۍ، شرعی ایمانس سۭتۍ؟ ربط چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ کینٛژھا رسول اکرم صلی اللہ علیہ وسلم ہٮ۪تھ آے، تمِچ تصدیق کرٕنۍ۔ ییٚمہِ ساتہٕ اکھ شخص پٔزۍ پٲٹھۍ یقیٖن تہٕ پژھ تھاوِ، بیٚیہِ کرِ اقرار امہِ دیٖنِ اسلامُک، تٔمۍ سُنٛد نفس روزِ اطمینانس اندر، تٔمِس روزِ نہٕ اللہ تعالیٰ سٕنٛدِ عقابُک کُنہِ قٕسمُک خوف کِہیٖنۍ تہِ۔ نہ روزِ تٔمِس دُنیاہَس منٛز خوف، نہ روزِ تٔمِس آخرتس منٛز خوف۔ یِم یِم معنی چھِ تصدیق یا امن، یِم چھِ بیان فرماوان الراغب الاصفہانی پننہِ مشہوٗر کِتابہِ اندر المفردات فی القرآن۔ یا یِتھَے کٔنۍ چھِ مرتضیٰ الزبیدی بیان فرماوان یِم معنی تاج العروسس اندر۔ گوٚوا لغتاً واضح؟ اصطلاحاً کتھ چھِ ایمان ونان؟ علامہ ابن تیمیہ رحمہ اللہ چھُ بیان فرماوان الایمان الاوسط کتابہِ اندر۔ یہِ گژھِ تھاوُن یاد۔ ابن تیمیہ رحمہ اللہ سٕنٛز مصنفات چھےٚ واریاہ زیادٕ۔ تِمو منٛز کیٛاہ چھِ اکھ؟ الایمان الاوسط۔ تتھ اندر چھِ تِم بیان فرماوان، ایمان ہسا گوٚو التصدیق الجازم، پختہٕ تصدیق۔ کمِچ؟ بكل ما أخبر به الله، پرٛٮ۪تھ کُنہِ تمہِ چیٖزٕچ ییٚمِچ خبر اللہ تعالیٰ ہن دِژ، ورسوله، بیٚیہِ ییٚمِچ خبر رسول اللہ صلی اللہ علیہ وسلمو دِژ، مع الاقرار، اکھ تَمِچ تصدیٖق تہِ کَرٕنۍ، بیٚیہِ زیوِ سۭتۍ اقرار تہِ کَرُن، والطمأنینہ، بیٚیہِ گژھِ نفس تَتھ پٮ۪ٹھ کیٛاہ روزُن؟ مطمئن تہِ روزُن، والقبول، بیٚیہِ گژھِ اِنسان سُنٛد نفس یہِ قبوٗل تہِ کَرُن، والانقیاد لہ، بیٚیہِ گژھِ سرِ تسلیٖم خم کَرُن، بیٚیہِ گژھِ اطاعت تہِ کَرُن۔ کیٛاہ گوٚو ایٖمان؟ بیٚیہِ اَکہِ پھِرِ کَرٕ بہٕ رِپیٖٹ۔ اللہ تعالیٰ ہن ییٚمہِ تہِ چیٖزٕچ خبر دِژ، بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمو ییٚمہِ چیٖزٕچ تہِ خبر دِژ، تَتھ کیٛاہ کَرٕنۍ؟ تصدیٖق کَرٕنۍ۔ تصدیٖقِ جازم، پۄختگی سان وَنُن، آ، یہِ چھُ پوٚز، شک وغیرہ چھُنہٕ تَتھ کَرُن، تکذیٖب چھَنہٕ کَرٕنۍ، جُٹلاوُن چھُنہٕ کینٛہہ۔ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، زیٚوِ سۭتۍ تَمیُک اقرار تہِ کَرُن۔ اور ترٛیٚیِم چیٖز، أکِس اِنسان سُنٛد نفس گژھِ اَتھ پٮ۪ٹھ اَمہِ پَتہٕ کیٛاہ آسُن؟ مطمئن تہِ آسُن، بیٚیہِ گژھِ نفس قبوٗل تہِ کَرُن، بیٚیہِ یِم پَتہٕ اَمِکۍ تقاضہٕ آسَن، تِم تقاضہٕ گژھِ اِنسان کیٛاہ کَرُن؟ پوٗرٕ کَرُن۔ اَتھ چھِ أسۍ وَنان الایمان۔ یَتھ تعریٖف پٮ۪ٹھ اگر أسۍ غور و فِکر کَرو، اَتھ منٛز چھُ تصدیٖق تہِ یِوان، یۄس دِلٕچ کٲم چھےٚ، اَتھ منٛز چھُ اقرار تہِ یِوان، یۄس کَمِچ کٲم چھےٚ؟ زیٚوِ ہٕنٛز کٲم چھےٚ۔ اور اَتھ اَندَر چھُ الانقیاد تہِ یِوان۔ انقیاد کیٛاہ گوٚو؟ انقیاد گوٚو اطاعت۔ اَتھ منٛز چھےٚ اطاعت تہِ، اَتھ منٛز چھُ عملی پہلو تہِ دٲخِل۔ علامہ ابن تیمیہ رحمہ اللہ چھُ بیان فرماوان، یہِ ڈیفِنِشن بیان کرنہٕ پتہٕ، الایمان وان کان یتضمن التصدیق فلیس هو مجرد التصدیق۔ بیان فرماوان، اگرچہِ ایمان کیو جزءو اندر اکھ جز یہِ تہِ چھُ کہِ اکھ انسان آسہِ تصدیق کران، پوٚز مانان۔ بیان فرماوان، مگر یُتُے چھُنہٕ ایمان، مجرد تصدیقٕے یوت چھُنہٕ ایمان۔ کانٛہہ دَپہِ، ہے، بہٕ حض چھُس مانان اللہ تعالیٰ چھُ کُن۔ کانٛہہ دَپہِ، مےٚ حض چھِ پَژھ ٲخرت چھےٚ، مےٚ حض چھِ پَژھ محمد صلی اللہ علیہ وسلم چھُ ٲخری پیغمبر۔ سمجھ چھِ یِوان؟ بیان فرمان، وَإِنَّمَا هُوَ الْإِقْرَارُ وَالطُّمَأْنِينَةُ۔ بیان فرمان، اتھ تصدیٖقس سۭتۍ سۭتۍ چھُ ایمان مکمل آسنہٕ خٲطرٕ لازم اقرار تہِ زیٚوِ سۭتۍ، بیٚیہِ اطمینان تہِ نفسُک۔ تِکیازِ، وذلك لأن التصديق إنما يعرض للخبر فقط۔ تِکیازِ تصدیٖقُک تعلق کتھ سۭتۍ چھُ؟ خبرِ سۭتۍ۔ یِم چھِ زٕ قٕسم، کلامٕکۍ چھِ زٕ قٕسم، اکھ گوٚو الخبر، بیٛاکھ کیٛاہ گوٚو؟ الانشاء۔ خبر کیٛاہ گوٚو؟ خبر گوٚو یتھ أسۍ یا تہٕ تصدیٖق ہٮ۪کو کٔرِتھ یا تہٕ تکذیٖب ہٮ۪کو کٔرِتھ، اتھ ونو أسۍ خبر۔ ییٚمہِ ساتہٕ تہِ تُہۍ کانٛہہ کلام بوٗزِو، امہِ پتہٕ اگر تُہۍ اتھ کلامس تصدیٖق ہیٚکِو کٔرِتھ، پوٚز ہیٚکِو مٲنِتھ یا دٔپِو یہِ چھُ اپُز، زانُن گژھِ سُہ قول تہٕ سُہ کلام چھُ کیٛاہ آسان؟ خبر آسان۔ مثال کے طور پر اگر بہٕ دپہٕ، ییٚمہِ ساتہٕ بہٕ صُبحٲے یور آوُس، وتہِ گوٚو نعوذ باللہ حادثہ۔ تَلہٕ حض، تُہۍ کیٛاہ ؤنِو اَمہِ کِس جوابَس منٛز؟ تُہۍ کیٛاہ سوٗنٛچِو اَتھ مُتعلِق؟ یا تہِ چھُ پوٚز، یا تہِ چھُ اَپُز۔ گوٚو، میون یُس یہِ کلام چھُ، یہِ کیٛاہ چھےٚ؟ اَتھ وَنو خبر۔ اَتھ برعکس اگر بہٕ یِمَن وَنہٕ، "ؤتھِو حض تھوٚد"، یِم کیٛاہ سونٛچَن؟ یہِ چھا پوٚز کِنہٕ اَپُز؟ سونٛچنہٕ یِم؟ کَتہِ سونٛچَن؟ "ؤتھِو حض تھوٚد"، یہِ وۄتھِ تہٕ یا وَنہٕ بہٕ یِمَن، "بِہِو حض پَتھر"، یِم بیٚہَن۔ سَمٕجھ چھےٚ یِوان؟ اَتھ وَنو أسۍ اَتھ کلامَس کیٛاہ؟ اِنشا۔ ہُپٲرۍ اگر اَسہِ وۄنۍ ووٚن، ایٖمان چھُ تصدیٖقٕے یوت۔ یِم شریعتٕکۍ کلام چھِ اَسہِ قرآنِ کریٖمَس اندر، یِم آیات چھِ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم فرامین چھِ، تِم ما چھِ خبرے یٲژ یَتھ اَسہِ تصدیٖقٕے یٲژ چھےٚ کَرٕنۍ؟ سمجھ چھےٚ یِوان؟ تصدیٖقُک تعلق کَتھ سۭتۍ چھُ؟ فقط خبرِ سۭتۍ تہِ۔ تَوَے چھُ ابن تیمیہ رحمہ اللہ بیان فرماوان کہِ اگرچہِ ایٖمانُک اکھ حصہٕ تصدیٖق تہِ چھُ، مگر ایٖمان چھُنہٕ فقط یِتُے یوت کینٛہہ کہِ مےٚ حض چھےٚ پژھ، بہٕ حض چھُس مانان، نہ، بلکہِ اتھ سۭتۍ سۭتۍ چھُ نفسُک اطمینان تہٕ انقیاد تہِ ضروٗری۔ کیازِ؟ تِکیازِ تصدیٖق چھےٚ فقط کتھ سۭتۍ تعلق تھاوان؟ خبرِ سۭتۍ۔ امر یُس چھُ، اللہ تعالیٰ ہن ییٚمہِ چیٖزُک حُکُم کوٚر، یہِ کٔرِو، نماز ادا کرٕنۍ، اقیموا الصلاة، آتوا الزکاة، یا یِتھَے کٔنۍ ییٚمہِ نِش اللہ تعالیٰ نہی کوٚر، منع کوٚر۔ سمجھ چھا یِوان؟ لا تأکلوا الربا، سوٗد مہٕ کھیٚیِو، یا باقٕے یِم حرام کامہِ چھےٚ بیان فرماوان، سُہ ہسا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یا تہٕ امر نتہٕ نہی۔ تصدیٖقس چھُنہٕ تتھ سۭتۍ تعلق، تتھ سۭتۍ کتھ چھُ تعلق؟ انقیادس، یعنی تتٮ۪ن چھےٚ اطاعت۔ توے چھِ تِم بیان فرماوان کہِ توے چھُ ایٖمانس اندر یِم سٲری چیٖز دٲخِل۔ کیٛاہ کیٛاہ؟ تصدیٖق تہِ، اقرار تہِ، اور بیٚیہِ کیٛاہ؟ ترٛیٚیِم چیٖز، انقیاد تہِ۔ وۄنۍ کُس کرِ تۄہہِ منٛز رِپیٖٹ ایٖمانٕچ ڈیفِنِشن لُغتاً؟ شاباش۔ لُغتاً کتھ چھِ ایٖمان ونان؟ مُختٔلِف معنی ؤنۍ اَسہِ۔ نمبر 1، التصدیٖق، نمبر 2، الاقرار، نمبر 3، انقیاد نہٕ مےٚ ووٚنُے نہٕ۔ مےٚ دوٚپ، یہِ چھُ امنہٕ منٛز درٛامُت، طمأنینة النفس، نفسُک اطمینان۔ ٹھیٖک۔ اصطلاحاً کتھ ونو الایمان؟ شاباش۔ اصطلاحاً کتھ ونو ایمان؟ تصدیٖقِ جازم کرٕنۍ۔ کتھ؟ کتھ؟ یہِ کینٛژھا اللہ تعالیٰ ہن خبر دِژ تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمو خبر دِژ، پلس اقرار تمیُک کرُن، بیٚیہِ نفس اطمینان تھٲوِتھ سُہ تتھ پٮ۪ٹھ اطاعت تہِ کرٕنۍ، انقیاد تہِ کرُن۔ شاباش۔ وۄنۍ چھُ سوال، بما یتحقق الایمان؟ ایٖمانٕچ تحقیٖق کمہِ سۭتۍ چھےٚ سپدان؟ یا یُس تۄہہِ کِتابہِ اندر سبقس ناو چھُو آمُت تھاونہٕ، مسمى الایمان۔ ایٖمان یُس چھُ، یہِ کتھ چھُ ناو؟ یہِ چھا ژھوٚرُے قول کِنہٕ اتھ منٛز چھِ تصدیٖق تہِ، کِنہٕ اتھ منٛز چھا عمل تہِ؟ یُس یہِ مسلہٕ چھُ نا، اختلف الناس فيما يقع عليه اسم الایمان۔ واریاہ زیادٕ اختلاف گوٚو یتھ مسئلس منٛز کہِ یُس یہِ ایٖمان لفظ چھُ، امیُک اطلاق کتھ پٮ۪ٹھ گژھِ، اتھ منٛز کیٛاہ کیٛاہ چھُ دٲخِل۔ الامام مالک، الامام الشافعی، الامام احمد، الاوزاعی، اسحاق ابن راہویہ، بیٚیہِ سٲری یِم اہلِ حدیث تہٕ اہل المدینہ چھِ رحمہم اللہ، بیٚیہِ یِم اہل الظاہر چھِ، بیٚیہِ متکلمینو اندر بعض علماء، تِم چھِ بیان فرماوان کہِ ایٖمانس منٛز کیٛاہ کیٛاہ چھُ۔ نمبر 1، تصدیق بالجنان، دِلہٕ سۭتۍ تصدیٖق، و اقرار باللسان، بیٚیہِ چھِ تِم وَنان زیٚیہِ سۭتۍ کیٛاہ کَرُن؟ اقرار کَرُن، و عمل بالارکان، بیٚیہِ یِم جسمٕکۍ اعضاء چھِ، تِمو سۭتۍ کیٛاہ کَرُن؟ عمل کَرٕنۍ۔ یہِ کُس چھُ وَنان وۄنۍ؟ الامام مالک، الامام الشافعی، الامام احمد، بیٚیہِ اسحاق ابن راہویہ، واریاہ بٔڑۍ علماء یِم چھِ، سٲنۍ اسلاف یِم چھِ، تِم چھِ بیان فرماوان، ایٖمانس منٛز چھِ کٔژ چیٖز دٲخِل؟ ترٛےٚ چیٖز۔ کیٛاہ کیٛاہ؟ زیٚیہِ سۭتۍ اعتراف، دِلہٕ سۭتۍ تصدیٖق تہٕ جسمہٕ کیو اعضاو سۭتۍ عمل کرٕنۍ۔ تھٲووٕ تۄہہِ ییٖژاہن یاد؟ بعض علماء چھِ بیان فرماوان، ان الاقرار باللسان رکن زائد لیس باصل۔ تِم چھِ بیان فرماوان کہِ زیٚیہِ سۭتۍ اقرار کرُن یُس چھُ، یہِ چھُنہٕ بُنیٲدی رُکُن اَمیُک، بلکہِ یہِ چھُ زائد رُکُن اکھ۔ اگر اکھ انسان دِلہٕ سۭتۍ تصدیٖق کرِ، سُہ کرِ آٹومیٹکلی کَمہِ سۭتۍ تہِ؟ زیٚوِ سۭتۍ تہِ۔ سمجھ چھا یِوان؟ تِم چھِ بیان فرماوان، یہِ چھُ زائد رُکُن، یہِ چھُنہٕ اصلی کینٛہہ۔ یہِ کُہُنٛد مذہب چھُ یا یہِ کُہُنٛد مسلک چھُ؟ یہِ گوٚو ابو منصور الماتریدی۔ کیٛاہ چھِ وَنان تِم؟ ابو منصور الماتریدی چھِ وَنان کہِ یُس ہسا زیٚوِ سۭتۍ اقرار کرُن چھُ، یہِ ہسا چھُ زائد رُکُن، وگرنہ ایمان ہسا چھُ دِلہٕ سۭتۍ تصدیٖق بیٚیہِ عمل۔ ٹھیٖک چھا؟ اور تِم چھِ یہِ رِوایت کران کٔمِس نِش؟ الامام ابو حنیفہ رحمہ اللہس نِش۔ گٔے زٕ چیٖز۔ یِمو کُس چیٖز کوٚڑ الگ؟ یِمو کوٚڑ اقرار الگ۔ یِتھَے کٔنۍ چھِ بیٛاکھ جماعت، تِم چھِ بیان فرمان، ان الایمان هو الاقرار باللسان فقط۔ تِم چھِ بیان فرمان، ایمان ہسا چھُ صرف زیٚوِ سۭتۍ اقرار کرُن۔ زیٚوِ سۭتۍ ووٚن کٲنٛسہِ، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ، یۄس مُسلمانن ہٕنٛز اغلبیت کٔشیٖرِ اندر لبنہٕ چھےٚ یِوان۔ تِم چھِ زیٚوِ وَنان، آ، اللہ تعالیٰ چھُ میون رۄب، محمد صلی اللہ علیہ وسلم چھُ ٲخری پیغمبر، بس۔ ٹھیٖک چھا؟ اور اکھ جماعت چھِ وَنان، یُتُے ہسا چھُ کٲفی، یِہوٚے ہسا چھُ ایٖمان۔ گوٚو، اَمہِ اعتبار چھِ تیٚلہِ مُنافِق تہِ یِمن نِش مُؤمِن، مُکمل ایٖمان وٲلۍ۔ کیٛازِ؟ تِکیٛازِ تِم ٲسۍ زیٚوِ سۭتۍ وَنان، اللہ تعالیٰ چھُ کُن۔ تِم ٲسۍ زیٚوِ سۭتۍ اعتراف کران، رسول اللہ صلی اللہ علیہ وسلم چھِ ٲخری پیغمبر۔ پھسے نا اَتٮ۪ن؟ اَتھ معاملَس منٛز چھِ تِم وَنان، نہ سا، یِم مُنافِق چھِ، تِمن مُتعلِق چھِ اللہ تعالیٰ ہَن وعیٖد بوزنٲومٕژ، سۄ وعیٖد ہسا چھِ تِمن پٮ۪ٹھ فِٹ سپدان، اگرچہِ تِم ایٖمان وٲلۍ تہِ چھِ۔ یِتھَے کٔنۍ چھُ جہم ابن صفوان، بیٚیہِ ابو الحسن الصالحی۔ یہِ اوس، ابو الحسن الصالحی چھُ قدریہ ہن اکھ، یۄس قدریہ فرقہٕ چھےٚ، تتھ منٛز اکھ سرِ فہرستس پٮ۪ٹھ یِوان اکھ عالم ماننہٕ۔ یِم چھِ بیان فرماوان، ان الایمان هو المعرفة بالقلب۔ یِم چھِ دپان، ایمان ہسا چھُ بس دِلہٕ سۭتۍ پرزنوو کٲنٛسہِ اللہ تعالیٰ، مۄکلیو، بنیو یہِ کیٛاہ؟ مومن۔ دِلہٕ سۭتۍ پرزنوو کٲنٛسہِ کُس؟ اللہ تعالیٰ، مۄکلیو، یہِ بنیو مومن۔ أمۍ کُس چیٖز کوٚڑ الگ؟ أمۍ کوٚڑ نٮ۪بر عمل تہِ، بیٚیہِ کیٛاہ کوٚڑُن نٮ۪بر؟ زیٚوِ سۭتۍ اقرار کرُن تہِ۔ مگر یُس یہِ قول چھُ، یہِ چھُ ساروی کھۄتہٕ فاسد قول یِمو اقوالو منٛز۔ تِکیٛازِ اگر اَسہِ یہِ قول مون، دِلہٕ سۭتۍ اعترافٕے یوت ہسا چھُ کٲفی، یِم وَنان چھِنہ، دِلَس منٛز گژھِ آسُن، پَتہٕ چَلہِ نہٕ باقٕے کَرِ نہٕ، نٮ۪ماز گژھِ دِلَس آسٕنۍ، مےٚ چھُ دِلَس منٛز اللہ تعالیٰ بٔسِتھ، بس۔ بیان فرماوان، یہِ چھُ ساروی کھۄتہٕ فاسد قول یِمو اقوالو منٛز۔ کیٛازِ؟ تِکیٛازِ اگر اَسہِ اَمہِ قولٕچ تصدیٖق کٔر، تاییٖد کٔر، تیٚلہِ چھُ اَمہِ قولہٕ سۭتۍ یہِ لازم یِوان کہِ فرعون تہٕ تٔمۍ سُنٛد قوم تہِ اوس مومن۔ تیٚلہِ اوس فرعون تہٕ تٔمۍ سُنٛد قوم تہِ مومن۔ کِتھ کٔنۍ؟ اللہ تعالیٰ بیان فرمان، وجحدوا بها، وجحدوا بها۔ فرعونن تہٕ أمۍ سٕنٛدۍ قومن ہسا کوٚر اللہ تعالیٰ سٕنٛدِس اتھ موعظہس، اتھ یا پیغمبرن ہٕنٛدِس اتھ رسالتس کیٛاہ؟ انکار۔ واستيقنتها أنفسهم۔ مگر یِم تِہنٛدۍ نفس ٲسۍ، تِم ٲسۍ اتھ پٮ۪ٹھ کیٛاہ؟ یقیٖن تھٲوِتھ۔ اللہ تعالیٰ چھُ خبر دِوان کٔمِس مُتعلق؟ فرعونس مُتعلق، تٔمۍ سٕنٛدِس قومس مُتعلق، کہِ تِمن اوس نفسس منٛز یقیٖن، ایٖمان، مگر تِمو کوٚر توتہِ انکار۔ کیٛازِ؟ ظلما، ظُلمہٕ کِس بُنیادس پٮ۪ٹھ، وعلوا، تکبر کِس بُنیادس پٮ۪ٹھ۔ فانظر كيف كان عاقبة المفسدين، وٕچھِو حض تُہۍ یِمن فساد پھٲلاون والٮ۪ن ہُنٛد انجام کیُتھ روٗد۔ گوٚو، اللہ تعالیٰ ہن ووٚن فرعونس تہٕ أمۍ سٕنٛدِس قومس مُتعلق، یِمن اوس دِلس منٛز کیٛاہ؟ یقیٖن رۄب چھُ۔ یِمن اوس ایٖمان، مگر مجرد دِلٕچ تصدیٖق تہٕ دِلٕچ معرفت یۄس چھےٚ، تٔمۍ بنٲیا یِم مومن کِنہٕ نہ؟ نہ، یِم روٗدۍ توتہِ کافر۔ وۄنۍ کیٛاہ کیٛاہ پوٚر اَسہِ اَتھ منٛز کہِ ایٖمانُک یُس یہِ لفظ چھُ، یہِ کَتھ پٮ۪ٹھ چھُ دلالت کران؟ مُختٔلِف جماعت وَنہِ اَسہِ۔ اَکھ جماعت چھےٚ، تِمن منٛز چھُ امام مالک، یِم سٲنۍ بٔڑۍ بار ائمہ چھِ، تِم چھِ وَنان کیٛاہ قول؟ زیٚوِ سۭتۍ، دِلہٕ سۭتۍ تصدیٖق، بیٚیہِ اعضاو سۭتۍ عمل کَرٕنۍ، یہِ چھُ مُکمل ایٖمان۔ یِمو ترٛیٚیو منٛز اگر اکھ نٮ۪بر نیرِ، ایٖمان چھُنہٕ مُکمل کِہیٖنۍ تہِ۔ ٹھیٖک۔ بیٛاکھ جماعت کیٛاہ چھےٚ وَنان؟ زبانہِ سۭتۍ اقرار کَرُن چھُ اضٲفی۔ ٹھیٖک چھا؟ کُنہِ حدس تام ہٮ۪کو أسۍ یہِ مٲنِتھ، کُنہِ حدس تام ہٮ۪کو أسۍ یہِ مٲنِتھ۔ ترٛیٚیِم، تِم کیٛاہ چھِ وَنان؟ ہاں، تِم چھِ وَنان زیٚوِ سۭتۍ اقرارٕے یوت چھُ کٲفی، تصدیٖق وغیرہ چھِنہٕ تِم مانان کِہیٖنۍ۔ بیٛاکھ جماعت کیٛاہ چھِ وَنان؟ دِلٕچ معرفت چھِ کٲفی۔ مگر یِم سٲری چھِ، یِم اقوال چھِنہ، کُنہِ نتہٕ کُنہِ اعتبار چھُ یِمن اندر کیٛاہ؟ کلام۔ تہٕ صحیح قول یُس ایٖمانس متعلق چھُ، یُس أسۍ آز پرو، سُہ گوٚو یُس واریاہن اسلافن نِش ثٲبت چھُ، سُہ گوٚو الایمان اقرار باللسان۔ ایٖمان ہسا چھُ کیٛاہ؟ اقرار باللسان۔ گۄڈٕنیتھ زیٚوِ سۭتۍ کیٛاہ کرُن؟ اقرار کرُن۔ تھوو یاد، اقرار باللسان۔ دوٚیِم، وتصدیق جنان ؤنۍتو یا قلب ؤنۍتو، دِلہٕ سۭتۍ کیٛاہ کرُن؟ تصدیٖق کرٕنۍ۔ والعمل بالارکان، نوٗنٕے یٲتۍ چھِ اَتھ، وٕچھِو، اقرار باللسان، نوٗن، وتصدیق بالجنان، دِلہٕ سۭتۍ تصدیٖق کرٕنۍ، والعمل بالارکان، جسمہٕ کیو اعضاو سۭتۍ عمل کرٕنۍ۔ سمجھ چھا یِوان؟ اَمِچ دٔلیٖل کیٛاہ چھےٚ؟ گۄڈٕنیُک چیٖز، اقرار باللسان، زیٚوِ سۭتۍ اقرار کرُن، اَتھ کیٛاہ دٔلیٖل چھےٚ کہِ یہِ چھُ ایٖمان اندر؟ اللہ تعالیٰ بیان فرماوان، وقالوا كونوا هودا أو نصارى تهتدوا۔ یِمو ہسا ووٚن، یِمو پٔتمیو لوٗکو، تُہۍ بٔنِو یہوٗدۍ یا بٔنِو نصرٲنۍ، تیٚلے ہسا لٔبِو تُہۍ ہدایت۔ قل، تُہۍ فرمٲیِو حظ، بل ملة إبراهيم حنيفا، کہِ ابراہیم علیہ السلام سٕنٛز یۄس ملت چھےٚ، سۄے چھےٚ حنیف، شرکہٕ نِش بے رغبتی اختیار کٔرِتھ توحیدس کُن راغب۔ وما كان من المشركين، ابراہیم علیہ السلام اوس نہٕ مشرکو اندر۔ امہِ پتہٕ بیان فرمان، قولوا آمنا بالله۔ قولوا کیٛاہ گوٚو؟ تُہۍ ؤنِو حظ، آمنا بالله، اَسہِ اوٚن اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان۔ وما أنزل إلينا، بیٚیہِ اوٚن تَتھ پٮ۪ٹھ ایٖمان، یہِ اَسہِ کُن نٲزِل آو کرنہٕ۔ وما أنزل إلى إبراهيم، بیٚیہِ ابراہیم علیہ السلامس کُن، وإسماعيل، اسماعیل علیہ السلامس کُن، وإسحاق، اسحاق علیہ السلامس کُن، ويعقوب، یعقوب علیہ السلامس کُن، والأسباط، بیٚیہِ یِم یعقوب سٕنٛدِ ذُریت منٛز پیغمبر آے، یہِ تِمن کُن نٲزِل آو کرنہٕ۔ وما أوتي موسى وعيسى، یہِ موسیٰ علیہ السلامن دِنہٕ آو، یہِ عیسیٰ علیہ السلامن دِنہٕ آو۔ وما أوتي النبيون من ربهم، بیٚیہِ یہِ کینٛژھا پیغمبرن سارنٕے دِنہٕ آو رۄبہٕ سٕنٛدِ طرفہٕ۔ أسۍ چھِ سٲرسٕے پٮ۪ٹھ ایٖمان اَنان، یہِ ؤنِو حظ تُہۍ، قولوا، تُہۍ ؤنِو۔ وَننہٕ کَمہِ سۭتۍ چھُ یِوان؟ زیٚوِ سۭتۍ۔ گوٚو، اللہ تعالیٰ ہَن دیُت حُکُم، تُہۍ ؤنِو زیٚوِ سۭتۍ، آمنا بالله، اَسہِ اوٚن ایٖمان۔ گوٚو، ایٖمان چھُ کَتھ تیٚلہِ ناو؟ زیٚوِ سۭتۍ وَننَس تہِ۔ یِتھَے کٔنۍ رسول اللہ صلی اللہ علیہ وسلم بیان فرمان، الإيمان بضع وسبعون شعبة، ایٖمانس چھےٚ 70 کھۄتہٕ زیادٕ شاخ۔ فأفضلها، ساروی کھۄتہٕ افضل شاخ کیٛاہ چھس؟ قول لا إله إلا الله۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، افضل شاخ کیٛاہ چھےٚ؟ قول لا إله إلا الله، لا إله إلا الله وَنُن۔ گوٚو، لا إله إلا الله وَنُن کَمہِ سۭتۍ یی؟ وَننہٕ کَمہِ سۭتۍ یی؟ زیٚوِ سۭتۍ۔ اور یہِ کَمِچ شاخ آیہِ قرار دِنہٕ؟ گوٚو، ایٖمان چھُ کیٛاہ؟ کیٛاہ چھُ ایٖمان؟ اقرار باللسان۔ کَمہِ سۭتۍ؟ زیٚوِ سۭتۍ اقرار کَرُن۔ گوٚوا واضح؟ اَمہِ پَتہٕ دوٚیِم، کیٛاہ ووٚن اَسہِ؟ دِلہٕ سۭتۍ تصدیٖق کَرٕنۍ۔ اَمِچ کیٛاہ دٔلیٖل چھےٚ؟ شاباش۔ دِلہٕ سۭتۍ، دِلہٕ سۭتۍ۔ اللہ تعالیٰ بیان فرمان، قالت الأعراب آمنا۔ یِم اعراب ٲسۍ، تِمو کیٛاہ وَنیو؟ اَسہِ حظ اوٚن ایٖمان۔ اللہ تعالیٰ کیٛاہ چھُکھ بیان فرمان؟ قل لم تؤمنوا۔ یِمن ؤنِو، تۄہہِ اوٚنوُ نہٕ ایٖمان، ولكن قولوا أسلمنا۔ تُہۍ ؤنِو، اَسہِ حظ اوٚن اسلام، اَسہِ کوٚر اسلام اختیار۔ ولما يدخل الإيمان في قلوبكم۔ وُنہِ چھُنہٕ ایٖمان تُہنٛدٮ۪ن دِلن منٛز دٲخِل گوٚمُت۔ اعرابیو کیٛاہ ووٚن؟ اَسہِ اوٚن ایٖمان۔ مگر تِمن کیٛاہ حظ ؤنِو؟ تُہۍ دٔپِو، اَسہِ اوٚن اسلام۔ ولما يدخل الإيمان في، ایٖمان چھُنہٕ وُنہِ تُہنٛدٮ۪ن دِلن منٛز دٲخِل گوٚمُت۔ کیٛاہ آو بیان فرماونہٕ؟ ایٖمان چھُنہٕ دِلن منٛز دٲخِل گوٚمُت۔ گوٚو، دِلٕچ تہِ چھےٚ کیٛاہ تانٮ۪تھ، دِلُک تہِ چھُ کیٛاہ تانٮ۪تھ ایٖمانس سۭتۍ کنیکشن، تعلق۔ سمجھ چھا یِوان؟ وَإِن تُطِیعُوا اللَّهَ وَرَسُولَهُ، اگر تُہۍ اللہ تعالیٰ سٕنٛز اطاعت کٔرِو، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗل سٕنٛز اطاعت کٔرِو، لَا يَلِتْكُم مِّنْ أَعْمَالِكُمْ شَيْئًا، اللہ تعالیٰ کرِ نہٕ تُہنٛزو اعمالو منٛز کانٛہہ عمل ضایع۔ اللہ تعالیٰ چھُ غفوٗر، اللہ تعالیٰ چھُ مغفرت کرن وول، اللہ تعالیٰ چھُ رحیٖم، رحم کرن وول۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ مغفرت، اَسہِ تہِ کٔرِن رحم۔ یِتھَے کٔنۍ حدیث اندر دلیٖل، یتھ أسۍ ونان چھِ حدیث الشفاعہ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز شفاعت۔ ٲخری یُس کڑنہٕ یی جہنم منٛز، یُتھُے رسول اللہ صلی اللہ علیہ وسلم وَنان، "یا رب امتی، امتی"، اے میانہِ رۄبہٕ، میٲنۍ اُمت، میٲنۍ اُمت۔ فیقول، اللہ تعالیٰ کیٛاہ وَنٮ۪س؟ "انطلق"، نیٖرِو حض یا رسول اللہ صلی اللہ علیہ وسلم، "فاخرج"، اور اَمہِ پتہٕ کٔڑِو، "من کان فی قلبہ ادنیٰ مثقال حبۃ خردل من ایمان"۔ اَمہِ پتہٕ کٔڑِوُن تُہۍ جہنم منٛز کُس؟ سُہ شخص ییٚمہِ سٕنٛدِس دِلس منٛز سرسوٗ دانہٕ کھۄتہٕ تہِ لۄکُٹ، تَمہِ کھۄتہٕ تہِ لۄکُٹ، تَمہِ کھۄتہٕ تہِ لۄکُٹ دانہٕ آسہِ کَمیُک؟ ایٖمانُک۔ کٔمۍ سٕنٛدِس؟ کَتٮ۪ن آسٮ۪س؟ دِلس منٛز۔ ییٚمہِ سٕنٛدِس دِلس منٛز سرسوٗ دانہٕ کھۄتہٕ لۄکُٹ، تَتھ برابر کیٛاہ آسہِ؟ ایٖمان آسہِ۔ فَأَخْرِجْهُ مِنَ النَّارِ، کٔڑِوُن حض سُہ کَمہِ منٛز؟ جہنم منٛز نٮ۪بر۔ اَمہِ حدیث سۭتۍ کیٛاہ توٚر فِکرِ اَسہِ؟ ہاں؟ ییٚمہِ سٕنٛدِس دِلس منٛز کیٛاہ آسہِ؟ ایٖمان۔ گوٚو تصدیق بالقلب، دِلہٕ سۭتۍ تصدیق کرٕنۍ تہِ چھِ ایٖمانُک اکھ حصہٕ۔ اَمہِ پتہٕ العمل بالارکان، بیٚیہِ کَتھ ووٚن اَسہِ چھِ وَنان ایٖمان؟ اعضاءو سۭتۍ کیٛاہ کرٕنۍ؟ عمل کرٕنۍ۔ اَمِچ کیٛاہ دٔلیٖل چھےٚ؟ اللہ تعالیٰ بیان فرمان، "وما جعلنا القبلة التي كنت عليها"۔ یُتھُے قبلہٕ تبدیٖل گوٚو، گۄڈٕنٮ۪تھ کیٛاہ اوس قبلہٕ؟ بیت المقدس۔ اَمہِ پتہٕ گوٚو یہِ چینج۔ پتہٕ کیٛاہ آو تھاونہٕ؟ بیت اللہ الحرام۔ ٹھیٖک چھا؟ اللہ تعالیٰ بیان فرمان، "وما جعلنا القبلة التي كنت عليها"۔ یُس حض اَسہِ یہِ قبلہٕ بنوو وۄنۍ، کعبہ، یہِ حض بنوو اَسہِ فقط ییٚمہِ خٲطرٕ، لِنَعْلَمَ، زِ أسۍ زانو، مَن یَتَّبِعُ الرَّسُولَ، کہِ کُس کرِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اتباع، مِمَّن يَنْقَلِبُ عَلَىٰ عَقِبَيْهِ، اور کُس ژلہِ پوٚت کھوریو واپس۔ سمجھ یِوان؟ مِمَّن يَنْقَلِبُ عَلَىٰ عَقِبَيْهِ کیٛاہ گوٚو؟ پوٚت کھورِ واپس ژلُن۔ اللہ تعالیٰ بیان فرمان، ییٚمہِ قبلُک تۄہہِ شوق اوسوٕ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حض تھوٚو یہِ قبلہٕ اَمہِ موٗجوٗب تاکہِ أسۍ زانو تُہٕنٛز اتباع کُس کرِ تہٕ پٔتۍ کھورِ کُس ژلہِ۔ وَإِنْ كَانَتْ لَكَبِيرَةً، اگرچہِ یہِ شاک گُزریو واریاہن، واریاہ بوٚڑ چیٖز باسیو سارنٕے لُکن سوائے تِمن یِمن اللہ تعالیٰ ہن کیٛاہ دیُت؟ ہدایت۔ ہدایت یافتہٕ لُکن باسیو نہٕ یہِ تیوٗتاہ مسلہٕ۔ تِمو دوٚپ، رسول اللہ صلی اللہ علیہ وسلمن آو حُکُم دِنہٕ، ییٚلہِ یِمو کوٚر، اللہ تعالیٰ سُنٛد حُکُم چھُ، سانہِ خٲطرٕ چھُ یی بہتر۔ مگر یِہنٛدٮ۪ن دِلن منٛز کیٛاہ اوس؟ نفاق اوس یا فساد اوس، تِمن باسیو، ہے، أسۍ کیٛازِ بدلاوو بیت المقدس تہٕ وۄنۍ کرو أسۍ یوکُن بُتھ۔ اللہ تعالیٰ بیان فرمان، وما كان الله ليضيع إيمانكم۔ اللہ تعالیٰ چھُنہٕ ہرگز یژھان تُہُنٛد ایمان ضایع کرُن۔ مسلہٕ کمیُک؟ قبلُک۔ قبلُک تعلق کتھ سۭتۍ؟ نمازِ سۭتۍ۔ چھُنہ نمازِ سۭتۍ؟ نماز کر پران؟ مطلب قبلس کُن کر کران رُخ؟ نمازِ وِزِ۔ اللہ تعالیٰ بیان فرمان، وما كان الله ليضيع، اللہ تعالیٰ نہ حض چھُنہٕ تُہُنٛد ایمان ضایع کرُن یژھان، ضایع کرن وول۔ یہِ ایمان کیٛاہ اتٮ۪ن؟ ضایع کیٛاہ گژھِ ہا اگر قبلہٕ اورٕ یورٕ بدلہِ؟ نماز۔ گوٚو نمازِ آو یتھ آیتس منٛز کیٛاہ ناو دِنہٕ؟ ایمان۔ سمجھ آوا؟ نماز کیٛاہ چھےٚ؟ عمل۔ عملہِ آو وننہٕ کیٛاہ؟ ایمان۔ چھا وۄنۍ عمل داخل کِنہٕ نہ؟ سمجھ آوا؟ وما كان الله ليضيع إيمانكم إن الله بالناس لرءوف رحيم۔ اللہ تعالیٰ چھُ لُکن سۭتۍ رؤوف رحیم، نرمی کرن وول، رحم کرن وول۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ تہِ نرمی اور اَسہِ پٮ۪ٹھ تہِ کٔرِن رحم۔ یِتھَے کٔنۍ چھِ اَمِچ بیٛاکھ دٔلیٖل، فرمو رسول اللہ صلی اللہ علیہ وسلمو، الایمان بضع وسبعون شعبہ، اوٚتام کُے حدیث۔ ایمانس ہسا چھےٚ 70 کھۄتہٕ زاید شاخ۔ فافضلها، ساروی کھۄتہٕ افضل شاخ کیٛاہ چھس؟ قول لا الہ، زیوِ سۭتۍ کیٛاہ وَنُن؟ لا الہ الا اللہ۔ اَمہِ پتہٕ بیان فرمان، وادناها، وادناها، یۄس ساروی کھۄتہٕ بٔنِم شاخ چھس، بٔنمہِ درجہٕ شاخ چھس، سۄ کیٛاہ چھےٚ؟ اماطۃ الاذی عن الطریق، وتہِ پٮ۪ٹھ ایذا دِنہٕ وول چیٖز ہٹاوُن، دوٗر کرُن۔ وَتہِ پٮ۪ٹھ چھُ ایٖزا دِنہٕ وول چیٖز، سُہ اگر دوٗر کَرو، یہِ چھا عمل؟ یہِ چھا دِلہٕ سۭتۍ یِوان یہِ عمل کرنہٕ کِنہٕ زیوِ سۭتۍ کِنہٕ جسمہٕ کیو تانو سۭتۍ؟ جسمہٕ کیو اعضاو سۭتۍ۔ گوٚو جسمہٕ کٮ۪ن اعضاہن آو وننہٕ کیٛاہ؟ امہِ پتہٕ کیٛاہ بیان فرمان؟ والحیاء شعبۃ، اور حیا دٲری ہسا چھُ ایٖمانٕچ۔ حیا کمہِ سۭتۍ یِوان کرنہٕ؟ گوٚو یہِ حدیث تہِ چھُ دلیٖل کتھ پٮ۪ٹھ؟ کہِ عمل ہسا چھےٚ ایٖمانس منٛز دٲخل۔ یِتھے کٔنۍ فرموو رسول اللہ صلی اللہ علیہ وسلم، "من رأى منكم منكرا"، یُس تۄہہِ منٛز منکر کانٛہہ وٕچھِ، سُہ کیٛاہ کٔرِن؟ "فليغيره بيده"، پننہِ اتھٕ سۭتۍ ہٹٲیِن۔ "فإن لم يستطع فبلسانه"، اگر نَے تیٚلہِ، "وإن لم يستطع فبقلبه"، تیٚلہِ دِلہٕ سۭتۍ۔ پتہٕ کیٛاہ فرمووُکھ؟ "وذلك أضعف الإيمان"، یہِ چھُ ساروی کھۄتہٕ کمزور ایٖمان۔ گوٚو کمہِ سۭتۍ؟ اگر وۄنۍ اتھٕ سۭتۍ کانٛہہ ہٹایہِ منکر، سُہ کُس ایٖمان چھُ تیٚلہِ؟ اقوی الایمان۔ گوٚو نا سیوٚدُے؟ یُس وۄنۍ زیوِ سۭتۍ، سُہ گوٚو اوسط، درمیٲنی ایٖمان۔ یُس وۄنۍ دِلہٕ سۭتۍ تھایہِ، سُہ گوٚو اضعف الایمان۔ مگر ایٖمان چھُ یِمن ترٛٮ۪نوٕنی چیٖزن ناو۔ گوٚو عمل چھِ کتھ منٛز دٲخل؟ ایٖمانس منٛز۔ توے چھُ الحسن البصری رحمہ اللہ بیان فرمان، "ليس الإيمان بالتحلي ولا بالتمني"۔ ایٖمان چھُنہٕ نٔے لباس لاگٕنۍ، چۄگہٕ لاگُن، شِماغ لاگُن، پٮ۪ٹھٕ عقال لاگٕنۍ یا شِبشِب لاگُن، یہِ چھُنہٕ ایٖمان۔ تحلی چھُنہٕ، ولا بالتمني، نہ چھُ ایٖمان تمنا کرنہِ۔ تیٚلہِ کیٛاہ چھُ ایٖمان؟ "ولكن الإيمان ما وقر في القلب"۔ ایٖمان چھُ یُس أکِس اِنسان سٕنٛدِس دِلس منٛز بیٚہہِ، "وصدقه العمل"۔ اَمہِ پتہٕ آسہِ اَمِچ تصدیٖق کُس کران؟ عمل۔ یعنی أمۍ سُنٛد جسم آسہِ ہٲوِتھ دِوان، آ، أمۍ سٕنٛدِس دِلس منٛز چھُ کیٛاہ تانٮ۪تھ بسیومُت۔ ٹھیٖک چھا؟ اَمہِ پتہٕ یِمو ٲخری نُقطس کُن أسۍ ییٚمہِ درسہٕ کِس، سُہ گوٚو، کیٛاہ ایٖمان چھا زیادٕ گژھان یا ایٖمان چھا کم گژھان کِنہٕ نہ؟ یِم الخوارج چھِ، بیٚیہِ المعتزلہ۔ کم؟ خوارج تہٕ معتزلہ۔ تِم چھِ بیان فرماوان، "الإيمان لا يزيد ولا ينقص"۔ دَپان، ایٖمان نہ سا چھُنہٕ بڑان، نہ چھُ ایٖمان کمٕے گژھان۔ توے چھِ تِم بیان فرماوان، "من عصى"، یُس ہسا اللہ تعالیٰ سٕنٛز نافرمٲنی کرِ، "كفر"، تٔمۍ ہسا کوٚر کُفر۔ تِم چھِ وَنان تَوَے، ییٚمِس گۄناہِ کبیٖرہ گوٚو، سُہ ہسا بَنیو کٲفِر۔ کیٛازِ؟ تِم چھِ وَنان، ایٖمان چھُنہٕ کم یا زیادٕ گژھان، یا تہٕ آسہِ یہِ دِلَس منٛز پوٗرٕ، نَتہٕ آسہِ نہٕ ٹوٹل کِہیٖنۍ۔ مگر اہل السنہ والجماعہ کیٛاہ چھِ وَنان؟ الایمان یُس چھُ، یزید و ینقص، ایٖمان چھُ زیادٕ تہِ گژھان اور ایٖمان چھُ کُنہِ ساتہٕ کم تہِ گژھان۔ سمجھ چھِ یِوان؟ اَمِچ دٔلیٖل، اللہ تعالیٰ بیان فرمان، "وَإِذَا مَا أُنزِلَتْ سُورَةٌ"، ییٚمہِ ساتہٕ ہسا کانٛہہ سوٗرٕ چھُ نٲزِل گژھان، فَمِنْهُمْ، یِمو منٛز چھُ کینٛہہ، مَن یَقُولُ، یِم دَپان چھِ، أَيُّكُمْ زَادَتْهُ هَٰذِهِ إِيمَانًا، کہِ تۄہہِ منٛز کٔمِس ہسا گوٚو یہِ سوٗرٕ نٲزِل گژھنہٕ سۭتۍ ایٖمانَس اندر زیادتی۔ فَأَمَّا الَّذِينَ آمَنُوا، یِم وۄنۍ ایٖمان وٲلۍ آسان چھِ، فَزَادَتْهُمْ، تِہنٛدِس ایٖمانَس منٛز چھُ اَمہِ سۭتۍ کیٛاہ گژھان؟ کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ کانٛہہ سوٗرٕ نٲزِل چھُ گژھان۔ گوٚو اللہ تعالیٰ ہَن دِژ پانہٕ خبر کہِ مؤمنن ہُنٛد ایٖمان چھُ زیادٕ گژھان کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ کانٛہہ نوٚو سوٗرٕ نٲزِل سپدان چھُ۔ اَمہِ سۭتۍ کیٛاہ سپدیو ثٲبِت؟ ایٖمانَس چھُ ہُرٮ۪ر گژھان۔ یِتھَے کٔنۍ رب العالمین بیان فرمان، "إِنَّمَا الْمُؤْمِنُونَ"، مومن گٔے صرف تِم لوٗکھ، "الَّذِينَ إِذَا ذُكِرَ اللَّهُ"، یِم ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد ذِکِر چھُ یِوان کرنہٕ تِمن برونٛہہ کنہِ، وَجِلَتْ، تِہنٛدٮ۪ن دِلن کیٛاہ چھُ گژھان؟ خوف، تِہنٛدۍ دِل چھِ خوف زدہ گژھان۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز آیات چھِ تِمن پٮ۪ٹھ یِوان کیٛاہ کرنہٕ؟ تلاوت کرنہٕ، زَادَتْهُمْ، اَمہِ تلاوت سۭتۍ کیٛاہ چھُ گژھان؟ تِہُنٛد ایٖمان چھُ زیادٕ گژھان۔ گوٚو، رحمان سٕنٛز اطاعت ییٚمہِ ساتہٕ کرنہٕ یِیہِ، اللہ تعالیٰ سٕنٛز فرمان بردٲری ییٚمہِ ساتہٕ کرنہٕ یِیہِ، رٕژ اعمال یِن کرنہٕ، ایٖمانس اندر چھُ آٹومیٹکلی کیٛاہ گژھان؟ زیادتی گژھان، ہُرٮ۪ر گژھان۔ وۄنۍ اگر اللہ تعالیٰ سٕنٛز نافرمٲنی یی کرنہٕ، تیٚلہِ چھُ آٹومیٹکلی ایٖمان کیٛاہ گژھان؟ ڈاوُن، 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 کم، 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 کم۔ یَتھ چیٖزَس منٛز زیادتی گژھِ، تَتھ منٛز چھِ کمی تہِ پاسِبٕل۔ گوٚو، کُل مِلا کر اگر تۄہہِ وۄنۍ سوال یی کرنہٕ، ایمان یُس چھُ، مسمى الایمان کَتھ وَنو؟ اَتھ سوالَس گوٚوا تۄہہِ نِش جواب واضح وۄنۍ؟ أسۍ دَپو مختصر الفاظن منٛز، الایمان اقرار باللسان وتصدیق بالجنان والعمل بالارکان، یزید بطاعة الرحمن وینقص بطاعة الشیطان۔ نوٗن، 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 نوٗن۔ پانٛژھ نوٗن چھِ اَتھ سٲرسٕے۔ اللہ تعالیٰ ہَس منٛگو، اللہ تعالیٰ کٔرِن سٲنِس ایٖمانَس اندر برکت، سٲنِس ایٖمانَس اندر کٔرِن رب العالمین ہُرٮ۪ر، اَسہِ دِیِن پنٕنۍ اطاعت کرنُک توفیق۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔